السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آز وازوان سٹایل دۄدٕ دال۔ سۭتۍ سۭتۍ کَرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ ہیلتھ ٹِپٕس تہِ شِیر تہٕ وِورَن ہٕنٛزن کومٮ۪نٛٹَن ہُنٛد دِمو جواب تہِ۔ یَپٲرۍ کِنۍ چھَس بہٕ فی الحال یہِ دال ژاران۔ دالہِ چھِ کُنہِ ساتہٕ سیٚکہِ پھوٚل، کَنہِ پھوٚل آسان یا کینٛہہ لَژھِ پھوٚل وَژھِ پھوٚل، اَمہِ باپَتھ چھِ ضروٗری آسان گۄڈٕ دال ژارٕنۍ۔ یَپٲرۍ کِنۍ اوس مےٚ لیٚجہِ منٛز تھوٚومُت آب لٲگِتھ، یہِ چھُ گوٚمُت گرما گرم۔ اَمہِ گرما گرم آب سۭتۍ کَڑٕ بہٕ اَتھ چھۄکہٕ ہن جوٚر۔ ماہرہ جی چھِ لیکھان زِ مےٚ اوس نہٕ رَنُن پاکُن تَگان کینٛہہ، تہٕ یَنہٕ پٮ۪ٹھ مےٚ تُہٕنٛز ویٖڈیو وٕچھ تہٕ مےٚ ہیوٚچھ رَنُن پاکُن۔ چلو ماہرہ جی، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ یہِ چھِ میٛانہِ خٲطرٕ خوشی ہٕنٛز کَتھ زِ مےٚ نِش چھُ کانٛہہ ہیٚچھان تہٕ میون مقصد چھُ پوٗرٕ گژھان۔ یَپٲرۍ کِنۍ کٔڑ مےٚ دالہِ چھۄکہٕ ہن جورا تہٕ وۄنۍ ترٛاوَن بہٕ یہِ دال لیٚجہِ منٛز۔ سرینگرٕ پٮ۪ٹھ چھِ اُمایہ جی لیکھان زِ تُہۍ چھِو میٛٲنۍ دوست۔ بہٕ چھَس تُہٕنٛزٕ سارے ویٖڈیو وٕچھان تہٕ تُہٕنٛزٕ ویٖڈیو چھِ سبق آموز آسان۔ اُمایہ جی، تۄہہِ چھِ میون واریاہ محبت تہٕ تُہۍ چھِو مےٚ پَنٕنۍ دوست مانان، اَمہِ باپَتھ چھَس بہٕ تُہُنٛد تہہِ دِلہٕ شُکریہ کران۔ تُہٕنٛدٮ۪ن تہٕ تۄہہِ مٔزیٖد باقیَن سارنٕے وِورَن ہٕنٛدٮ۪ن جذباتَن چھَس بہٕ سٮ۪ٹھٕے قدٕر کران۔ مےٚ چھِ پَتہ زِ میٛٲنۍ وِور چھِ میٛٲنۍ ویل وِشَر۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے سلامت۔ وۄنۍ وٕچھتو بہٕ کُس کُس مسالہٕ ترٛاوٕ یَتھ دالہِ۔ گۄڈٕنٮ۪تھ ترٛایہِ مےٚ اَتھ سبٕز ٲلہٕ، وۄنۍ ترٛٲو مےٚ اَتھ دالچیٖن تہٕ دالچیٖن ترٛاونہٕ پَتہٕ چھِ مےٚ یَتھ ڈَکنَس منٛز تھٲمٕتۍ رۄنٛگہٕ پھٔلۍ پانٛژھ شےٚ تہٕ مرژٕ پھٔلۍ زٕ ژور پانٛژھ، یِم تہِ ترٛٲے مےٚ اَتھ۔ وۄنۍ ترٛٲومَس یہِ شوٗنٛٹھ پوڈَر تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ وۄنۍ بٲدیان۔ بٲدیان ترٛاونہٕ پَتہٕ چھُ مےٚ اَتھ نوٗن ترٛاوُن۔ مےٚ ٲس نِمٕژ زٕ قٕسٕم دال، یعنی کہِ مۄنٛگہٕ دال تہٕ مَسٕرۍ دال۔ تہٕ وۄنۍ چھُ مےٚ اَتھ لیٚجہِ تھاوُن ٹھان دِتھ تہٕ لاگُن پاکَس۔ یَپٲرۍ کِنۍ زٔلۍ مےٚ یِم لۄکٕٹۍ لۄکٕٹۍ گَنٛڈٕ تہٕ وۄنۍ کتراوَکھ بہٕ یِم۔ گَنٛڈٕ چھِ مےٚ واریاہ زٲوِلۍ زٲوِلۍ کتراوٕنۍ۔ یَپٲرۍ کِنۍ چھِ طاریق اسد صٲبَن لیوٗکھمُت زِ اَسہِ چھُ بے صبری سان تُہٕنٛزَن ویٖڈیووَن ہُنٛد اِنتظار آسان۔ جِناب، بہٕ چھَس تُہُنٛد تہہِ دِلہٕ شُکریہ کران زِ تُہۍ چھِو میٛٲنۍ ویٖڈیو لایِک کران تہٕ جان جان کومٮ۪نٛٹ کٔرِتھ چھِو تُہۍ ذایقہ آز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ ییٚمہِ ویٖڈیو برٛونٛہہ یُس مےٚ لنٛچ باکٕس ریسِپی تۄہہِ سۭتۍ شِیر کٔر، تَتھ یُس گۄڈٕنِچ کومٮ۪نٛٹ آیہِ، سُہ کٔر مٲگرے عامر صٲبَن۔ مٲگرے عامر صٲب چھِ شروٗع پٮ۪ٹھٕ وٕنیُک تام سٲنۍ مُستقل وِور۔ اللہ تعالیٰ تھٲیِن یِمَن صحت سلامت۔ مٲگرے عامر صٲبُن تہِ چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران زِ یِم چھِ مُستقل طور سانہِ ویٖڈیو وٕچھان تہٕ جان جان کومٮ۪نٛٹ تہِ چھِ لیکھان۔ ہانی صاحبان چھِ لیوٗکھمُت زِ یُس زَن ڈیٚلؤری پَتہٕ سرٛان چھُ آسان کَرُن، تَتھ منٛز کٕمہٕ گاسہٕ چھِ آسان استعمال کَرٕنۍ۔ ہانی صاحبہ، تۄہہِ چھُ کُنہِ آیُرویدِک دُکانَس پٮ۪ٹھ گژھُن، تِمَن چھُ وَنُن لوسہٕ گاسہٕ دِیِو۔ تِم چھِ تِم سٲری گاسہٕ دِوان، تِم سٲری دوا زٲژ دِوان، یِم اَتھ آبَس منٛز چھِ پاکوٕنۍ آسان۔ سۭتی أنۍزیو نِشاستہٕ، چوٗنٛکہِ لوسہٕ چھِ عموٗماً شامنٕے آب شیران، لوسہٕ آب، تہٕ پَتہٕ گژھِ تُہُنٛد نِشاستہٕ بَناوناوُن تہٕ سُے نِشاستہٕ گژھِ کالَس کھیوٚن، بَتہٕ گژھِ نہٕ کھیوٚن کینٛہہ، بیٚیہِ گژھِ چیٚنۍ نُن چاے۔ آب شیرنہٕ پَتہٕ گژھِ بِستَرسٕے منٛز بِہُن، تِکیٛازِ لوسہٕ آب شیرنہٕ پَتہٕ چھُ ضروٗری آسان کہِ عٲرَق گژھِ یُن، تہٕ اگر عٲرَق یی تہٕ واریاہ زیادٕ یہِ چھِ دوٗر گژھان۔ تہٕ أمِس لوسہِ چھُ باسان زِ تھکُن ہیوٗ ژوٚلُم۔ لون انظر صٲبَن چھِ سلام لیٚچھمٕژ۔ وعلیکم سلام جِناب، اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے سلامت۔ گُڈی جان تہٕ احمد جان تہِ چھِ سٲنِس پرٛٮ۪تھ کُنہِ ویٖڈیوَس کومٮ۪نٛٹ لیکھان، تہٕ یِم تہِ چھِ سٲنۍ پرٛٮ۪تھ کانٛہہ ویٖڈیو وٕچھان، یِہُنٛد تہِ چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران۔ یِمَن چھِ سٮ۪ٹھٕے محبت تہٕ شفقت مےٚ سۭتۍ۔ اللہ تعالیٰ بٔرِن یِمَن تہِ لول، یِم مےٚ لول بَرَن۔ تہٕ یَپٲرۍ کِنٮ۪تھ مۄکلٲے مےٚ گَنٛڈٕ تہِ کَترٲوِتھ تہٕ وۄنۍ چھِ مےٚ یِم گَنٛڈٕ کَرٕنۍ فرٛاے۔ گۄڈٕنٮ۪تھ دِمہٕ بہٕ دالہِ نظر، دال چھِ اَسہِ سیٚنیمٕژ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، ماشاء اللہ، دال چھِ گٔمٕژ وٕگرٕ ہِش۔ وۄنۍ تھاوو لیٚجہِ ٹھانہٕ ہن دِتھ تہٕ کَرو وۄنۍ تیٲری گَنٛڈٕ فرٛاے کَرنٕچ، یعنی کہِ بَگار چھُ کَرُن تیار دالہِ خٲطرٕ۔ یَپٲرۍ کِنۍ چھُ تایہِ منٛز تیٖل گوٚمُت گرما گرم تہٕ وۄنۍ ترٛٲے مےٚ یِم گَنٛڈٕ اَتھ منٛز تہٕ بہٕ کَرَکھ گَنٛڈٕ فرٛاے تہٕ تُہۍ بوٗزتو پنٛنٮ۪ن کومٮ۪نٛٹَن ہٕنٛدۍ جواب۔ یوٗزَر ID پٮ۪ٹھ تہِ چھِ واریاہو وِورو جان جان کومٮ۪نٛٹ کٔرمٕتۍ تہٕ سۭتی چھُ کینٛہہ وِورو موٚنٛگمُت قبضی باپتھ نُسخہٕ۔ قبضی باپتھ چھِ آز کل لُکھ واریاہ دوا کھٮ۪وان، لیکن سُہ دوا چھِ تیٖتسٕے کالَس تٲثیٖر کران، ییٖتِس کالَس سُہ دوا کھٮ۪مو، دوا چھِ مۄکلان تہٕ قبض چھُ بیٚیہِ گژھان شروٗع۔ اَسہِ چھُ گَرَس منٛز بالکل آسان علاج قبضی باپتھ۔ ثوبوٗت بٲدیان چھِ اَنُن، تَتھ چھِ کھنٛڈ ترٛاوُن، تَمی منٛز چھِ اَکھ اَکھ رَژھِ ہنا، أڑ أڑ چمچہٕ ہنا کھیٚنۍ بَتَس پٮ۪ٹھ روزان۔ سُہ بٲدیان ژاپنَس چھُ اَکھ کُس لطف یِوان، بیٚیہِ چھِ اِنسانَس آرام سان قبض تہِ دوٗر گژھان۔ اَمہِ علاوٕ ٲسۍتو اجوایِن کران پرٛٮ۪تھ کُنہِ سِنِس منٛز استعمال تقریٖباً، یا گژھِ اجوایِن بٲدیانَس سۭتۍ رلٲوِتھ تہِ ژاپٕنۍ۔ تہٕ واریاہ وِوَر چھِ وَنان زِ اَسہِ چھِ گیسٕچ پرٛابلِم، تِمَن چھِ یِہوٚے بٲدیان تہٕ اجوایِن واریاہ دوا۔ اجوایِن چھِ گیسٕچ پرٛابلِم اَنٛد ہٮ۪تھ ختم کران۔ تِم چیٖز یِم بٲدی چھِ آسان، مثلاً ٹھوٗل، مُج، گۄگٕج، ٲلوٕ، یِمَن منٛز گژھِ ضروٗری اجوایِن استعمال کَرٕنۍ۔ یَپٲرۍ کِنٮ۪تھ کٔرۍ مےٚ گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے تہٕ وۄنۍ ترٛاوو دالہِ بسم اللہ کٔرِتھ یہِ بَگار ہن۔ ییٖتِس کالَس ہٮ۪مہٕ بہٕ بیٚیہِ تہِ کینٛہَن وِورَن ہُنٛد ناو۔ شیخ زاہد، فردوس احمد، شہزادہ میٖر، نصرت جان، عبدالمجید، سجاد لون، سلیمہ اختر، خوشبو جان، رُبینہ جان تہٕ رُقیہ جان تہِ چھِ سٮ۪ٹھٕے میٛانہِ محبتُک اظہار کران۔ اللہ تعالیٰ تھٲینو سلامت، رٲچھ کٔرنو، حفاظت کٔرنو۔ تۄہہِ چھِ میٛانہِ ریسِپی ٹارِ کھسان تہٕ تُہۍ چھِو میٛٲنۍ ویٖڈیو لایِک کران تہٕ جان جان کومٮ۪نٛٹ چھِو لیکھان، تَمہِ باپتھ چھَس بہٕ تُہُنٛد تہِ تہہِ دِل شُکریہ ادا کران۔ یَپٲرۍ کِنٮ۪تھ ترٛوو مےٚ دالہِ بَگار تہٕ وۄنۍ تھٲوٕم لیٚج ٹھانہٕ ہن دِتھ۔ وۄنۍ لاگہٕ بہٕ أتھۍ تایہِ منٛز دۄد، تقریٖباً لاگہٕ بہٕ 3 پاوٕ دۄد، مےٚ ٲس 1 پاو نِمٕژ دال۔ تہٕ یہِ دۄدٕ ہن چھِ مےٚ پاکوٕنۍ، یہِ گژھِ ہنا موٚٹ پہمتھ گژھٕنۍ۔ وازٕ چھِ ترٛاوان اَتھ پوڈرِ دۄد، مگر چوٗنٛکہِ اَسہِ چھِ گَرٕ باپتھ، أسۍ ما ترٛاوو پوڈرِ دۄد، اَسہِ ترٛوو اَتھ گَرٕ کُلی دۄد۔ تہٕ اَمہِ مٔزیٖد کوٚر مےٚ اَتھ سۭتۍ گٮ۪و ایڈ۔ اوم دۄد تہٕ گٮ۪و چھِ اَمہِ دالہِ باپتھ ضروٗری آسان، اَدَے گژھِ وازوان سٹایل کیٛاہ وازوان کھۄتہٕ دال۔ یَپٲرۍ کِنۍ مۄٹیو دۄد تہٕ وۄنۍ چھِ پَنٕنۍ مرضی، دۄد ترٛاووا دالہِ منٛز کِنہٕ دالٕے ترٛاوو دۄدَس منٛز، سُہ چھِ ہِشی کَتھا۔ چوٗنٛکہِ مےٚ ترٛٲو دالٕے دۄدَس منٛز، تِکیٛازِ یُس یہِ دال چھِ آسان، چاہے پرٛیشرَس منٛز رَنو، ترٛامہٕ دیٖگچَس منٛز رَنو یا کَتریوٗ لیٚجہِ منٛز رَنو، اَتھ چھِ آسان ژوٚک ہٮ۪نُک خطرٕ، یعنی کہِ یہِ چھِ ژوٚکِس لاران۔ اس لیے زون مےٚ مُنٲسِب، مےٚ دوٚپ بہٕ پھِرٕ دالٕے دۄدَس منٛز تہٕ تایہِ منٛز دِموس کھَلَن کھَلَن، تِکیٛازِ کَتریوٗ لیٚجہِ منٛز ما لارِ یہِ۔ مہنازا جی تہِ چھِ کومٮ۪نٛٹ باکسَس منٛز کومٮ۪نٛٹ لیوٗکھمُت زِ میٛانہِ باپتھ کٔرۍتو دُعا، تہٕ مہنازا جی ہُنٛد دِل چھِ کٔمۍ تامَتھ پھُٹرومُت۔ مہنازا جی، اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن زخمن مرہم، اللہ تعالیٰ کٔرِن تٔمِس ہدایت ییٚمۍ تُہُنٛد دِل پھُٹروو۔ دِل پھُٹراوُن چھُ ساروٕے گۄنہو کھۄتہٕ بوٚڑ گۄناہ۔ اَمیُک چھُ حدیث پاکن منٛز تہِ ذِکِر، تہٕ بیٚیہِ چھِ سٲنۍ أکۍ گۄنہٕ ماتن ووٚنمُت، دِل چھِ عرشِ اعلیٰ، اَتھ منٛز چھُ حق تعالیٰ، کر طواف کعبس تہٕ چوونس بہٕ پانہٕ مستَے۔ اللہ تعالیٰ کٔرِن مہنازا جی پنُن سایہِ تہٕ مُشکِل کٔرِنس آسان۔ لنچ باکس ویٖڈیو کِس کومٮ۪نٛٹ باکسس منٛز چھِ خورشید احمد لیکھان زِ تُہُنٛد سیُن کیٛازِ چھُ وۄزُل آسان؟ جِناب، تۄہہِ چھو نہٕ ویٖڈیو پوٗرٕ وٕچھمٕژٕے۔ مےٚ کوٚر یِمن ٲلوَن بیٖٹ روٗٹ ایڈ، ییٚمہِ کہِ وجہ سۭتۍ یِمہٕ وۄزٕلۍ گٔیہِ۔ وۄنۍ گوٚو، کیمرا چھُ زیادَے پَہن ریڈ کَلر ہاوان، یُس فاسٹ کَلر چھُ آسان، یہِ چھُ زیادٕ فاسٹ کران۔ یُس ہنا نارمل کَلر آسہِ، تَتھ چھُ یہِ واریاہ ڈِم ہاوان۔ بیٚیہِ چھُ اَمیُک دارمدار آسان موبایلٕچہِ کالٹی پٮ۪ٹھ تہِ۔ تۄہہِ تہِ آسہِ پانَس تجرُبہٕ، تُہۍ چھِو نہ فوٹو تُلان یا ویٖڈیو بَناوان۔ وۄنۍ گوٚو، کُنہِ کُنہِ سِنِس منٛز چھَس بہٕ بیٖٹ روٗٹ تہٕ کُنہِ کُنہِ سِنِس منٛز چھَس بہٕ وازٕ مَرژٕوانٛگَن استعمال کران، تہٕ توٚپتہٕ تہِ چھِنہٕ تیٖتیٛاہ ریڈ آسان تِم سِنۍ گٔمٕتۍ، ییٖتیٛاہ ریڈ تِمہٕ ویٖڈیوَس منٛز چھِ باسان۔ یَپٲرۍ کِنۍ ٲسِو وٕچھان تُہۍ، سٲرٕے دال ترٛٲو مےٚ اَتھ تایہِ منٛز تہٕ سۭتۍ سۭتۍ تھٲومَس کھَلَن کھَلَن جٲری۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ دال کۭژاہ اَصٕل چھِ بَنان۔ اَتھ دۄدٕ دالہِ چھِ کرٛیٖمی ٹیکسچر تہِ یِوان تہٕ کرٛیٖمی ٹیسٹ تہِ چھُ اَتھ یِوان۔ بیٚیہِ تہِ ہٮ۪مو کینٛہَن وِورَن ہٕنٛدۍ ناو۔ محموٗدہ اختر، محمد لطیف، رضیہ خالق۔ رضیہ خالق صاحبہ چھِ لیکھان زِ تُہۍ کَتہِ چھِو روزان؟ وَن سا رضیہ جی، تۄہہِ چھا سون یُن؟ بہٕ دِمہٕ تیٚلہِ تۄہہِ ایڈرَس۔ ییٖتِس کالَس آیہِ یَپٲرۍ کِنٮ۪تھ دال تہِ تیار۔ وۄنۍ والو تٲو گَگہٕ پٮ۪ٹھ بۄن، بسم اللہ کٔرِتھ۔ شیرون وۄنۍ یہِ دال یَتھ بانَس منٛز۔ دالہِ کوٚر مےٚ ٹیسٹ۔ دال چھِ بَڑٕ سپیشل گٔمٕژ۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹراے یہِ ریسِپی۔ تۄہہِ لَگہِ أتی پانَے پَتہ، پٔزۍ پٲٹھۍ چھِ یہِ دال وازوان دالہِ کھۄتہٕ تہِ زیادٕ مَزٕدار بَنان۔ پنٛنٮ۪ن وِورَن ہٕنٛدۍ ناو ہیٚنۍ تہٕ تُہنٛدٮ۪ن کومٮ۪نٛٹَن ہٕنٛدۍ جواب دِنۍ چھِ مےٚ بَڑٕ خۄش لَگان۔ مےٚ چھُ باسان زِ بہٕ چھَس پنٛنٮ۪ن وِورَن سۭتۍ کَتھٕ آسان کَران۔ تُہُنٛد ماے محبت تہٕ شفقت وٕچھِتھ چھِ میٛٲنِس دِلَس تہِ یہِ راے گَنیمٕژ زِ بہٕ گٔژھکھ پنٕنۍ وِور آمنے سامنے وٕچھِنۍ، یِتھ کٔنۍ میٛانٮ۪ن وِورَن چھِ شوق زِ أسۍ وٕچھون یہِ آمنے سامنے۔ اگر رب العالمیٖن سُنٛد یژھُن آسہِ، ضروٗر گژھِ کُنہِ نتہٕ کُنہِ دۄہ مےٚ پننٮ۪ن وِورن سۭتۍ مُلاقات، انشاء اللہ الرحمن۔ آیندٕ تہِ کرٕ بہٕ کوٗشِش زِ باقین وِورن ہٕنٛدۍ ناو تہِ ہٮ۪مو ویٖڈیووَس منٛز تہٕ تُہنٛدٮ۪ن کومنٹن ہٕنٛدۍ جواب تہِ دِمو۔ تُہۍ روٗزِو برابر کومنٹ لیکھان، پنُن تہٕ پننہِ علاقُک ناو تہِ ٲسۍزیو سۭتۍ لیکھان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہٕ أزِچ ریسپی تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پننٮ۪ن سٲتھٮ۪ن سۭتۍ کٔرۍزیون شیئر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل چھِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب۔ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن پیج فالو۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔